السلام علیکم۔ نیر، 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 اَدٕ دِیِو مےٚ وۄنۍ ویٖڈیو بَناونہٕ۔ السلام علیکم دوستو، مےٚ چھِ اُمید کہِ سٲری یار دوس آسَن ٹھیٖک۔ یَتھ ویٖڈیوَس منٛز چھِ اَسہِ أکِس وایرل ویٖڈیو کِلپہِ، یَتھ منٛز کشمیٖرٕکۍ لُکھ ٲسۍ برٛسان۔ ریٖزن کیٛاہ چھُ، یہِ تہِ وَنو بہٕ تۄہہِ ویٖڈیوَس منٛز برٛونٛہہ کُن۔ بیٚیہِ کینٛہہ اِمیجز یِم وایرل چھِ چلان سوشل میٖڈیاہَس پٮ۪ٹھ، اِنسانَس چھِ یِوان اَسُن۔ تَتھ مُتعلِق کَرو أسۍ برٛونٛہہ کُن کَتھ۔ اَمہِ برٛونٛٹھ چھُو تۄہہِ یِہوٚے گُزٲرِش، بٲے سٕنٛدِ چینل تھٲیزیو سبسکرایب کٔرِتھ، کیٛازِکہِ یَتھ پٮ۪ٹھ چھِ ہر کانٛہہ اپڈیٹ یِوان روزان۔ چلو دوستو، أسۍ کَرو یہِ ویٖڈیو سٹارٹ۔ دوستو، تُہۍ وٕچھِو گۄڈٕنٮ۪تھ سکریٖن پٮ۪ٹھ یہِ ویٖڈیو کِلپ، یِم لُکھ کِتھ پٲٹھۍ چھِ اَتھ منٛز برٛسان۔ دوستو، یہِ واقعہ سپدیو سٲنِسٕے کشمیٖرَس منٛز۔ وٕنہِ پیوٚو واریاہ روٗد واریاہَن جایَن، اَڑٮ۪ن جایَن پیوٚو ڈوٹھ، واریاہَن جایَن گوٚو واریاہ نۄقصان۔ سٲنِس کۄپوٲرِس منٛز پیوٚو نہٕ وٕنہِ کینٛہہ تیوٗت، تھوڑا پیوٚو رُدٕ لاو، مگر دوستو، وۄنۍ کٔرۍزیو خۄدایَس کُن دُعا کہِ أڑۍ لُکھ چھِ وٕنہِ برٛسان، کیٛازِکہِ تِمَن چھِ ژامُت مکانَس منٛز آب۔ خۄدایَس کُن کٔرۍزیو وۄنۍ یِہوٚے دُعا کہِ خۄدا صٲب سٲنِس کشمیٖرَس تھاو سلامت۔ چلو دوستو، وۄنۍ کَرو أسۍ دوٚیمہِ اپڈیٹ مُتعلِق کَتھ۔ یعنی دوستو، اَکھ فوٹو گوٚو سوشل میٖڈیاہَس پٮ۪ٹھ وایرل، تُہۍ ہیٚکِو یہِ فوٹو وٕچھِتھ سکریٖن پٮ۪ٹھ۔ یعنی دوستو، اَکھ نفر کیٛاہ کَران، اَکھ ژوٗٹی کَران اَتھ پرٛٮ۪س۔ اَتہِ چھِ یِوان اِنسانَس واریاہ اَسُن، یعنی پرٛٮ۪س کَران چھِ۔ اَتہِ چھِنہٕ سَمجھی یِوان یہِ کُس ڈِسٹرکٹ چھُ، تُہۍ ؤنۍزیو کومٮ۪نٛٹ سیکشنَس منٛز۔ یہِ ترٛٲیِو تُہۍ اَتی، بیٛاکھ فوٹو گوٚو وایرل، یہِ گوٚو زیادٕ، یہِ چھِ دوستو اِنسانَس کَلَے ژَٹان، یہِ چھِ زیادَے اَسناوان۔ دٲنٛد بوٚرمُت أکِس گاڑِ منٛز، اَتھ مُتعلِق کیٛاہ آسیو تۄہہِ راے؟ بہٕ چھُس یَژھان یہِ گژھِ ہے سانہِ ڈِسٹرکٹ کۄپواریُک آسُن، کیٛازِکہِ یہِ چھِ فخرٕچ کَتھ دوستو، یہِ چھِ اِمپاسِبٕل، اِمپاسِبٕل۔ باقٕے دوستو، بیٚیہِ کٔرۍزیو ییٚمہِ سٕنٛز چینل سبسکرایب۔ وۄنۍ دِیِو اَسہِ اِجازت، خدا حافظ۔